انتظام کوٚرُکھ، باقٕے انتظام کٔرِتھ، تِمو اوس دوٚپمُت، یہِ انتظام کرو أسۍ پانے۔ تتھ منٛز چاہے زونل کمیٹی چھترگام آسہِ، انجمن شہریت چھِ یا باقٕے چھترگامٕکۍ باشندٕ، سٲنِس پوٗرٕکۍ باشندٕ، سُٹسٕکۍ باشندٕ یا ییٚمہِ ژوڈرٕکۍ، علی پوٗرٕکۍ باشندٕ، یِم زن چھِ، تِمو جان فِشٲنی ہُنٛد مناظر ہٲوۍ تِمو۔ لیکن واریاہو دوستو کٔر شکایت، نہ حظ، أسۍ تہِ گژھو اتھ منٛز شریٖک۔ یُس زن یوٗت اکھ یہِ بوٚڑ بارٕ اکھ پروگرام وٕنکیٚس منعقد گوٚو، باعث افتخار، تھٮ۪کُن لایق پروگرام گوٚو یتھ منٛز یہِ منعقد۔ واریاہو دوستو، عزادارو، یِم دوٗرِ پٮ۪ٹھ یِوان چھِ، یِمو کٔر شکایت، نہ حظ، أسۍ تہِ کرہو کینٛہہ نتہٕ کینٛہہ اتھ خٲطرٕ خرٕچ۔ لہذا اگر کٲنٛسہِ توفیٖق چھُ، ییٚتہِ چھُ واریاہ خرچات گوٚمُت، اگر توفیٖق چھُ، کٲنٛسہِ چھُنہٕ نتہٕ چھُنہٕ یِم یژھان کینٛہہ، لیکن اگر تُہنٛز راے چھےٚ، تُہُنٛد توفیٖق چھُ، تیٚلہِ سمن بسم اللہ کٔرِتھ کینٛہہ ذمہٕ دار شخص پھسن تھوٚد، ہتھ ہتھ رۄپیہِ، 50 50 رۄپیہِ پننہِ پننہِ جایہِ اکھ یہِ تجیٖرُک خرچی، بیٚیہِ یُس یہِ لنگر چلان اوس۔ بر محمد و آل محمد صلوات۔ سب کٔرِتھ ذمہٕ دار، بالخصوص ذاکرین حضرات۔ یِم تہِ زن جوان چھِ، لۄکٕٹۍ ذاکرین، یِمن چھِ گُزٲرِش کہِ أسۍ کرو معاونت۔ ییٚتٮ۪ن چھُ یہِ سایبانہٕ، یِتھ پٲٹھۍ ذٲکِر صٲبن ووٚن، سٲری وۄتھن، ییٖتۍ زیادٕ وۄتھن، تیوٗت لگہِ وقت کم۔ پروردگار کٔرِو تۄہہِ دیٖن و دُنیا آباد۔ سٲری ؤتھِو کھوٚر کُن، ہُپٲرۍ یَپٲرۍ سٲری، سٲری کٔرِو معاونت، کینٛہہ زیادٕ نہٕ کینٛہہ، صرف دِیِو 100، 100 رۄپیہِ سٲری، اگر تَمہِ کھۄتہٕ زیادٕ کٲنٛسہِ توفیٖق اوس۔ ترٛٲیِو چندٕ نتہٕ سٲری رضاکارانہٕ طور، رضاکارانہٕ طور۔ ہُپٲرۍ چھِ پنٕنۍ تِم جوان، تِمن تہِ چھُس بہٕ گُزٲرِش کران۔ تِہنٛدِ سلامتی خٲطرٕ آواز۔ اللهم صل على محمد۔ خدایا شفیع وسیلہٕ چھے یتھ صحرا۔ یِم زن امام حسینٕنۍ رضاکار آسن، شہدائے کربلا ہٕنٛدۍ رضاکار آسن، یِم وۄتھن، یِم کرن جوک تہٕ جوک۔ مگر زیادٕ زیادٕ کٔرۍزیو توفیٖق۔ 10، 20، 50 سُہ گژھِ نہٕ کِہیٖنۍ۔ تۄہہِ وٕچھوٕ کوتاہ چھُ ییٚتٮ۪ن انتظام آمُت کرنہٕ۔ مستوٗراتن منٛز تہِ چھُس بہٕ گُزٲرِش کران، تَتہِ تہِ ووتُن والنٹیئر، تِم واتناوَن یوٚتُے۔ بالکل دِل مُژرٲوِتھ جناب زہرا کٔرنو دیٖن و دُنیا آباد۔ یپٲرۍ تہِ چھِ جوان، اے پروردگار لاسیو، کٔرِو جلدی، ؤتھِو تھوٚد۔ دِل مُژرٲوِتھ حضرت زہرا کٔرِن تُہُنٛد خانہٕ آباد۔ محمد حسین، حُکُم اوس علمدٲری، برٛونٛہہ کُن اَنہِ نہٕ کانٛہہ۔ جوانو، اَپٲرۍ کِنۍ۔ خدا لاسیو، ولی اکبر کٔرِو طوٗلِ عمر عطا۔ فیاض صٲب، یَژھن۔ شاباش، جلدی، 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 جلدی۔ بیمارن شفا یابی خٲطرٕ بُلند آوازِ منٛز صلوات۔ ییٚمۍ زن پوٚرُس اوس ووٚنمُت محمد صادق وانی چھترگام، سُہ پوٚرُس ووت اَسہِ نِش۔ اگر سُہ بوزان آسہِ، سُہ یِیہِ یوٚتُے۔ مستوٗراتن منٛز تہِ اگر کانٛہہ چھُ، سُہ کرِ جلدی جلدی۔ یپٲرۍ ہیٚرِ پٮ۪ٹھ، شاباش، خدا لاسیو۔ خدا کٔرِن دیٖن و دُنیا آباد۔ بسم اللہ ذاکر صٲب، بسم اللہ، وقت چھُ کم۔ دورۂ سفر یا دوٚیِم سفر سپُد ورود امام حسین نہِ بیٚنہِ کورِ۔ امام حسین نہِ بیٚنہِ کورِ ژانٮ۪کھ دربارِ یزید۔ یزید چھُ تختس پٮ۪ٹھ، ژوٗرِم امام چھُ تاپہٕ کرایہِ استاد۔ پتہٕ خٲطرٕ چھُ کٲفی یُتُے۔ كانت سلام الله عليها في أرذل ثيابها۔ تَمہِ ساتہٕ ٲسۍ جناب زینبس جامہٕ گٔمٕتۍ سٮ۪ٹھاہ پرٛٲنۍ۔ ییٚمہِ ساتہٕ ییٚلہِ یزید اوس تختس پٮ۪ٹھ، امام حسینہِ بیٚنہِ کورِ آسہٕ تاپہٕ گرٛایہِ اِستادٕ۔ ؤلِو عزادارو، رس رس یِتھ پٲٹھۍ تَتہِ۔ یِہوٚے اوس سُہ دۄہ، یِمے ٲسۍ تِم ایام، ییٚمہِ ساتہٕ یزید اوس تختس پٮ۪ٹھ، جناب زینب کبریٰ ٲس تاپہٕ گرٛایہِ اِستادٕ۔ سخت ظلم شوٗبہِ سر امام حسین۔ امام حسین۔ شوٗبہِ سر امام حسین۔ امام حسین سردشتہِ پٮ۪ٹھ، یزید تخت نشینے، یزید تختس پٮ۪ٹھ۔ شوٗبہِ ہا، نوَن دوستدارن وَن امام چھُ وَدنہِ امام حسین باپتھ۔ شوٗبہِ ہا سر امام حسین۔ امام حسین، امام حسین مظلوم۔ شوٗبہِ ہا سر امام حسین۔ امام حسین کٔرِو یِم بڑِ بڑِ وَدُن قبوٗل۔ بہٕ وَنہٕ بیٚیہِ، مگر ؤنِو نا امام حسین ناو، ؤنِو نا جناب حسین سٕنٛدِ ناوٕ۔ امام حسین مظلوم۔ شوٗبہِ ہا سر امام حسین۔ امام حسین۔ فاطمہ زہرا سٕنٛدِ پۄپھتٕر۔ امام حسین ناو، مگر بڑِ بڑِ مدنٕچ واکھ سید شہدا سٕنٛدِ ناوٕ۔ شوٗبہِ۔ امام حسین طشتہِ پٮ۪ٹھ تشریف لے کر۔ کون بھی، کون بھی۔ شفیع چھُ امام حسین۔ مجلس منٛز چھِ بیمار، بیمار دار۔ واریاہو بیمارو چھِ التماس کٔرمٕتۍ۔ تَتھ بیمارس کر شفایہِ کامل عطا۔ یِم آمٕتۍ چھِو یتھ بارگاہس منٛز اُمید سان۔ امام حسین ناو ؤنِو نا ودان ودان سید۔ امام حسینٕنۍ مسافر۔ سید شہدا دِنو جزا۔ امام حسین طشتہِ پٮ۪ٹھ، یزید بدکار تختس پٮ۪ٹھ۔ واے، سُہ عرشِ اعظم تالا۔ عرشِ اعظم تل کرسی وانو، دُنوانو، ظالم۔ ظٲلِم تَتھ قُربانو۔ اَکہِ لَٹہِ بِہِو نا پَتھر امام حسین ناو۔ امام حسین دِنو جزا۔ ظٲلِم تَتھ قُربانو۔ امام حسین ساتھ۔ یزید پانہٕ تختس پٮ۪ٹھ۔ تانۍ منٛگنوو یزیدن چوبِ خزان۔ بۄنہٕ تُلِچ لوٗر۔ بۄنہٕ تُلِچ لوٗر منٛگنٲوٕن۔ امام حسین سر اوٚنُن نزدیٖک۔ اَمہِ کھۄرمہٕ تُلچہِ لورِ سۭتۍ چھُ اکھ اکھ ضرب لگان امام حسین۔ تام أمِس دعوت اَتہِ۔ یہِ روزِ ہا اِستاد فاطمہ زہرا۔ تُہۍ تھٲیِو نا تشریٖف پتھر۔ یہِ وقت گوٚو، تُہۍ بِہِو پتھر۔ مگر ودان، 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 ودان۔ واریاہ بٮ۪مار اوسُس، نہٕ اُمید ٲس نہٕ کینٛہہ۔ دربار حسینُک طاقت بیٚیہِ آس واپس، بیٚیہِ وٕچھ بہٕ تۄہہِ۔ خدا تھٲوِو تۄہہِ شاد تہٕ آباد۔ بار بار چھُ لول بنان اہلِ بیتُک گرس۔ یہِ چھُ بوٚڑ ولی، زِندٕ فقیٖر۔ سٲری تھٲیِو أچھ ؤٹِتھ یوٚتام گُزرِ فاطمہ زہرا میدانِ محشر منٛز۔ سٲری تھٲیِو أچھ ؤٹِتھ۔ حوا تہِ، خدیجہ تہِ، مریم تہِ، یا رسول خدا پانہٕ تہِ۔ أمِس یا رسول پیش ؤٹِتھ۔ تٔمِس مےٚ کوٗر چھِ۔ بہٕ کیٛازِ تھاوٕ أچھ ؤٹِتھ؟ ییٚمہِ دۄہ ژےٚ وٕچھے، أمِس چھُنہٕ سُہ حال کینٛہہ۔ أمِس چھُ حال بدل۔ یہِ کَرِ سوال خۄدا صٲبَس۔ کیٛاہ مےٚ ہاوُن تَمے رنٛگہٕ حسین، ییٚمہِ رنٛگہٕ کربلا اوس؟ سُہ ونو خۄدا تھٲیِن یِمن سانٮ۪ن خطیٖبن، آغا صٲبن، علماء حقن باصحت تہٕ باسلامت زندگی دِنو مولا، وارٕ چھُو بوزان۔ کیٛاہ چھُ؟ فقام الحسین بلا راس، حسین ؤتھِس سر روٚستُے اِستاد۔ سوال کَرِ جناب زہرا، مےٚ وَن میٛانہِ خۄدایہِ، بہہِ ضرب کیٛازِ لٲج شوٗرن؟ بہہِ ضربہِ کیٛازِ کوٚرُن سر جُدا؟ مےٚ وَن شناخت گژھا موٚنٛگ؟ مےٚ شناخت اوس نہٕ موٚنٛگ۔ شناخت اوس نہٕ موٚنٛگ۔ سُہ اوس اَکھ اَکھ ضرب ترٛاوان، بیٚیہِ اوس پننہِ اَتھٕ تھاوان۔ سُہ اوس پننہِ اَتھٕ تھاوان۔ یہِ چھُ دٔچھنہِ پٮ۪ٹھ سر حسین، یہِ چھُ دٔچھنہِ پٮ۪ٹھ سر 124,000 پیغمبرن ہُنٛد۔ یہِ چھُ سر فاطمہ زہرا سُنٛد۔ ییٚمہِ دِوان چھُ پتہٕ یا ہُہ تُلیو نَرِ، بس کٔرِتھ دِمو تسلی جناب زہراہس۔ کم پامہٕ دِوان چھُس، تِمن نوٗرٕ دۄنن چھے۔